دوٚپمو حظ، اَسہِ حظ گٔے 8 ؤری خانٛدرَس۔ سانہِ حقہٕ نہ حظ چھُنہٕ اللہ تعالیٰ ہَن تھوٚومُت اولادٕے۔ سانہِ حقہٕ کیٛاہ حظ گوٚمُت؟ اَسہِ ما حظ گۄناہ گوٚمُت سرزد کینٛہہ، ییٚمہِ موٗجوٗب نہٕ اَسہِ اولادٕے چھُ مِلان؟ آے، وٕچھ بیکل، یہِ حظ چھِ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش۔ اللہ تعالیٰ چھُ پنٛنٮ۪ن نیک بنٛدنٕے کران آزمٲیِش۔ یوٚتَن تام سُہ آزمٲیِش کرِ، توٚتَن تام روزو أسۍ ڈٔٹِتھ۔ أسۍ تہِ وُترو تُہٕنٛزِ آزمٲیشہِ پٮ۪ٹھ۔ أسۍ تہِ کرو صبر، اِنشاء اللہ آسہِ سٲنِس نصیٖبَس منٛز رُتُے لیکھِتھ۔ مہ ہےٚ وَدُن، مہ ہےٚ غم ژٕ کِہیٖنۍ۔ یہِ چھُ آسان اللہ تعالیٰ ہَن سُنٛدُے کَرُن۔ تٔمۍ سٕنٛدِ کھۄتہٕ بہتر کُس چھُ زانان؟ سُہ چھُ سارنٕے ہٕنٛدِ کھۄتہٕ بہتر زانان۔ مہ ہےٚ ٹٮ۪نشَن ژٕ کِہیٖنۍ۔ مگر کرٛیٚہن مازَس حظ چھَم دَگ۔ اللہ تعالیٰ چھَنہ سٲنۍ یہِ عبادت کَرٕنۍ پَسنٛد کھَسان، یُس أسۍ عبادت چھِ کَران۔ تٔمِس اللہ تعالیٰ چھُنہ سون عار یِوان۔ ییٖتِس بٔڑِس گَرَس منٛز حظ چھِ أسۍ زٕے بٲژ روزان، نہ چھُ کانٛہہ شُر تہٕ نہ کینٛہہ۔ مٔمی پاپہٕ اوس، تِم تہِ حظ گُزرے۔